رحمت اللہ امید چھِ سٲری جِگر میٛٲنۍ آسان ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ نِنٛدٕر چھِ واریاہ زیادٕ وٕنۍکٮ۪ن بَجے راتھ سٕنٛز 3:30 تۄہہِ چھو پَیی بہٕ کیٛازِ اوسُس تھوٚد تِکیٛازِ سحر چھُ کھیوٚن ٹھیٖک چھا آز چھِ شیبہِ قدٕر تۄہہِ سارنٕے چھُ میٛانہِ طرفہٕ شیبہِ قدٕر مُبارک بہٕ چلو بہٕ یِمہٕ گۄڈٕ فرٛٮ۪ش گٔژھِتھ تَمہِ پَتہٕ مِلو أسۍ تیوٗت کال کٔرۍزیو تُہۍ میٛٲنۍ چلو صُبحس ترٛٲیِو ٹھیٖک چھا ہاں جی گٔے تو مےٚ فرٛٮ۪ش ہو گٔے ہُہ سردی چھِ واریاہ زیادٕ تۄہہِ آسوٕ پانَس پَیی وۄنۍ وَسہٕ بہٕ کِچنَس منٛز بیٚیہِ سحر کیٛاہ ٹھیٖک چھا تَمہِ پَتہٕ مِلو أسۍ تیوٗت کال کٔرۍزیو میٛٲنۍ چلو سَبسکرٛایب ٹھیٖک ہے چلو چلتے ہیں سحری کھانے یار ٹھنٛڈٕ بہت ہی زیادٕ ہے وۄنۍ چھُس بہٕ بِسترَس منٛزٕے چاے چٮ۪وان تِکیٛازِ وٕشنیرَس چھُ تٔتھی بیٚہوان اسی لیے تُہۍ جی گٔے سحر مۄکلو کھٮ۪تھ وۄنۍ کَرو 5-10 منٹا ریسٹ تَمہِ پَتہٕ پَرن بانٛگ گژھُن مسجِد منٛز نٮ۪ماز ٹھیٖک چھا چلو درٛاوُس بہٕ نٮ۪ماز پَرنہِ وۄنۍ یِمو أسۍ نٮ۪ماز پٔرِتھ بہٕ چھُس کھوژان واریاہ زیادٕ تِکیازِ سڑکہِ چھِنہٕ کٕہٕنۍ پَکان ہاں جی گٔے تو پَر لی میانہِ نٮ۪ماز اَدٕ مےٚ چَلو یہاں سے گَرٕ کی اور سَمجھی وۄنۍ بہٕ کَپٲرۍ چھُس پَکان چلو گٔیس ووتُس بہٕ گَرٕ وۄنۍ شۄنٛگو وۄنۍ مِلو أسۍ تَمے ساتہٕ ییٚمہِ ساتہٕ بہٕ نِنٛدرٕ وَٹھ ٹھیٖک چھا ہاں جی گٔے تو مےٚ اوٚڑ چھُ کَہُن نیٖن سے وٕنکٮ۪ن بَجے صُبحٲے 2:30 اور مےٚ چھُ بازر گژھُن مےٚ چھُ گَرٕ خٲطرٕ تھوڑا سا سامان اَنُن ٹھیٖک چھا تو چلو چلتے دیکھتے کیٛاہ کُس سیٖن رہتا ہے دوٗد بھی بہت تیز ہے اس میں لانا ہے دوٗد گاڑِ مےٚ گرمی بہت ہی زیادٕ ہے چلو جی تو پہنچ کا ہوں میں اپنی لوکیشن پہ ہاں جی گٔے تو ماز اوٚن مےٚ وۄنۍ چھِ مےٚ اَنٕنۍ ژامن بیٚیہِ چھِ مےٚ اَنٕنۍ گرٕ خٲطرٕ سبزی بیٚیہِ تہِ چھِ کھیٚے مےٚ اَنُن مگر مےٚ چھُنہٕ یاد کینٛہہ آ دۄد تو چلو چلتے ہم آگے جام چھُ واریاہ زیادٕ مۄکلو مےٚ سورُے سامان أنِتھ گرم چھُ واریاہ زیادٕ بہٕ گوٚوُس بِلکُل ختم بھیا فون کر رہا تھا بول رہا تھا مُرغا مت لانا کیونکہِ اس نے لایا ہے اسی لیے وۄنۍ چھُ مےٚ ییٚتہِ پٮ۪ٹھ گژھُن فوٹو سٹیٹ وٲلِس نِش تِکیازِ مےٚ چھُ ووتمُت گولڈن کارڈ مےٚ اوس 5-7 دۄہ برونٛٹھ بنومُت تہٕ سُہ چھُ آز ووتمُت تٔمۍ کوٚر فون ول یہِ تٔمۍ جام تو ہے یہاں پہ وہاں پہ ملے گا مجھے گولڈن کارڈ السلام علیکم ژھٹِس منٛز ونہو تۄہہِ بہٕ اکٕے کتھ عنایت بھایی چھِ مےٚ سۭتۍ مزاق کران تِکیازِ آز گٔے 10 دۄہ یہِ چھِ مےٚ کالہٕ دپان صُبحن دِمے صُبحن چھِ دپان کٲلۍ کیٛاہ دِمے الحمدللہ تٔمۍ گٔے گولڈن کارڈ یا گوٚو میون دیکھو بھایی ہو گیا میرا کام اب مےٚ چلتا ہوں یہاں سے گھر کی اور کافی تھک چکا ہوں مےٚ آج چار لوگ بیٹھے یہاں پہ فردوس آصف مرتضیٰ اور عدنان بیک ٹُو ہوم یہِ چھُ واریاہ گوٚب وۄنۍ دیُت مےٚ اوٚڑ مٔمی اَتھِ ابے بھایی صاحب جی یہِ ہے نُمان کا گرٕ یہاں پہ کِچن کا کام چل رہا ہے اور یہ بندہ کام کر رہا ہے کِچن کا کیا حال ہے بھائی ٹھیک ٹھاک ہے یار جناب مزے میں ہو مزے میں یار تم چھِ سبز آل پٮ۪ٹھ اوس ڈاکٹر ہو گیا مسالہ مِکٕس یہِ دیکھو وٕنکٮ۪ن چھُ مےٚ گژھُن نٮ۪بر زیدن چھِ نوٚو بایک أنمٕژ سُہ چھِ دپان ول بۄن گژھو تو چلو دیکھتے ہیں اور یہاں سے جو ہے نُمان أمۍ تو نوٚو سایکل کنگریچُلیشنز برو مُبارک ہا چھی دیکھو یار کیاہ سایکل ہے زید کی نیو بایک ہے ماشاء اللہ برو اے کہاں جائیں گے اپنا چہرہ چھپا رہا ہے نئی بایک لائی ہے نا اسی لیے زیدن چھِ أمِس پنٕنۍ بایک ماشاء اللہ کنگریچُلیشنز برو अबे ये क्या पहन लिया है भाई ओ बुंडा बन गए तो आजकल सो गाइस वोतुस बहु घर वापस ज्यादा से गोस बहु चाकरस वारे ज्यादा मजा आवाज
روٗد چھُ وٕنکیٚن واریاہ زیادٕ پیوٚن، موسم چھُ واریاہ زیادٕ خراب۔ وۄنۍ کٔر مےٚ یَتھ ویٖڈیوَس ییٚتھی اینڈِنٛگ۔ مےٚ چھُ اُمید تۄہہِ آسیو أزیُک ویٖڈیو واریاہ پَسنٛد آمُت۔ اگر پَسنٛد آو تیٚلہِ کٔرۍ زیو لایِک، کوٚمنٹ، بیٚیہِ کٔرۍ زیو میٲنۍ چَنَل سَبسکرایب۔ ٹھیٖک چھا، وٕچھو اِنشاء اللہ نوٚو ویٖڈیو کیاہ آسہِ تۄہہِ خٲطرٕ۔ مِلو تُہۍ ویٖڈیوَس منٛز۔ تیُتھ کال چھُ سارنٕے۔ اللہ حافِظ۔